الصلاة والسلام عليك يا رسول الله وعلى آلك وأصحابك يا حبيب الله۔ سامعین و ناظرین، السلام علیکم ورحمۃ اللہ۔ وۄمید چھِ سٲری یار آسن بخیر و عافیت سان۔ اللہ تعالیٰ تھٲینو سارنٕے بصحت و سلامت۔ ویڈیو وٕچھنہٕ برونٛٹھ چھِ اکھ لۄکٕٹ گُزٲرِش کہِ سٲنۍ چینل، اتھ چھُ ناوٕے صوت الحق، یہِ کٔرۍزیو ضروٗر سبسکرائب۔ انشاءاللہ مستان چھِ نیت یِہوٚے کہِ أسۍ واتناوو حقٕچ آواز برونٛٹھ انشاءاللہ۔ ویڈیو کلپ اکھ وٕچھ مےٚ یوٗٹیوٗبس پٮ۪ٹھ مولانا عبدالرشید داودی صٲبٕنۍ۔ اللہ تعالیٰ تھٲیِن یِمن تہِ سلامت، بصحت و سلامت تھٲیِن اللہ تعالیٰ سٲنِس داودی صٲبس۔ یِہٕنٛز ویڈیو کلپ اکھ وٕچھ مےٚ، بخدا انسان اگر وٕچھِ یہِ پوٗرٕ یہِ ویڈیو، غور دِیہِ اتھ ویڈیوس کُن، دٮ۪ماغ دِیہِ اتھ ویڈیوس کُن، مےٚ چھُ باسان کہِ انسان اگر مٔکرٮ۪ن کامٮ۪ن کُن آسہِ، انسان اگر گۄناہ گار آسہِ، سُہ یِیہِ یِمو گۄناہو نِش واپس۔ کیازِ یُتھ انداز چھُ داودی صٲبس، یۄس مےٚ یہِ ویڈیو کلپ وٕچھ، مےٚ سمجھ منٲسب پتہٕ کہِ بہٕ واتناو یہِ ویڈیو پننٮ۪ن دوستن تام تہِ۔ کیازِ مےٚ تھٲو اتھ منٛز یِہوٚے نیت کہِ یہِ مےٚ وٕچھ اتنس، مےٚ لٔب نصیحت پانس نِش تہِ، اور بہٕ چھُس یژھان وۄنۍ کہِ یہِ نصیحت گٔژھ میانٮ۪ن دوستن تام تہِ واتٕنۍ۔ دوستو، بہٕ ونہٕ نہٕ زیادٕ بالکل تہِ کِہیٖنۍ۔ چلو، أسۍ وٕچھو یہِ ویڈیو، مولانا عبدالرشید داودی صٲب کیٛاہ چھِ فرماوان۔ مٲلِس ٲس لۄکٹہِ جگر کوٗر۔ یہِ ٲس پننِس مٲلِس پتہٕ تہٕ برونٛٹھٕ وٕچھان آسان۔ یہِ ٲس مٲلِس خٲدِم تہٕ شفیٖق تہٕ ہمدرد۔ یہِ ٲس مٲلِس ماجہِ خدمت کران، تُلان تراوان۔ مگر تِمو ہا کوٚرُے یہِ لۄکٹہِ جگرُک کھونٛٹ ژےٚ حوالہٕ۔ بیٚیہِ تہِ چھُکھا ژھانڈان کینٛہہ؟ وُنہِ چھُے نا تسلیہ یِوان کینٛہہ؟ کۭژاہ کورٮ۪و ژھُن پان زٲلِتھ مُسلمان سماجس منٛز، کٲفِر سماجس منٛز۔ نا میانہِ جوانا، یتھ سماجس منٛز مسجدن منٛز اذان گژھان، یتھ سماجس منٛز سانٮ۪ن گرن منٛز قرآن تلان، یتھ سماجس منٛز زالنا کورِ نۄشہِ پنُن پان تِلہٕ سۭتۍ چھلان گٔے تمہِ موٗجوٗب۔ مےٚ دیُت نہٕ مٲلۍ داج کینٛہہ، مےٚ چھُنہٕ سکوٗن بٔرِتھ۔ ہتا جوانا، یہِ کُس اسلام؟ یہِ کُس نبی سُنٛد غلام؟ کورِ ہا گٔے اورے۔ مول ہا دَپان، کورِ کرا خانٛدر، بہٕ کَتہِ اَنہٕ 4 4، 8 8 لَچھ رۄپیہِ؟ بہٕ چھُس دَپان، واے خۄدایا، کانٛہہ نبی سُنٛد عاشقا چھُنہ یُس دَپان، مےٚ چھُنہٕ کورِ مٲلۍ سٕنٛز اَکھ رۄپَے تہِ ضروٗرت، بہٕ نِمہٕ أمِس کورِ یورَے پَلو تہِ۔ نبی پاکن ہُنٛد روح گژھِ ہے تازٕ۔ میٲنِس اُمتس منٛز تہِ چھا تِم جوان، یِم غریٖبن اَتھٕ روٚٹ چھِ کران؟ تو دوستو، وٕچھِو تُہۍ ساروٕے ویڈیو، عبدالرشید داودی صٲبو یِم کیٛاہ چھِ فرماوان۔ بخدا، ییٚلہِ اَتھ ویڈیوس کُن وٕچھان چھُ اِنسان، سیوٚد چھُ یِوان وَدُن۔ میانیو دوستو، وۄنۍ کیٛاہ ہٮ۪کہٕ بہٕ اَتھ ؤنِتھ کہِ تۄہہِ وٕچھِو پانے کہِ داودی صٲبو کیٛاہ فرموو، تۄہہِ آسِوٕ پانے یہِ توٚرمُت فِکرِ۔ بہرحال، اگر یہِ ویڈیو خۄش لوٚگ، تُہۍ تہِ سمجھِو مُنٲسِب کہِ یہِ ویڈیو واتناوو أسۍ بیٚیِس دوستن تام۔